السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعیٖن کرام، ٹاٹھو بچو، أسۍ چھِ پران آز جنسہٕ ناوُت، یعنی جینڈر ناوُنز۔ تہٕ اَمِکۍ اصوٗل چھِ أسۍ پران کہِ نر لفظن خٲطرٕ کٕم اصوٗل چھِ تہٕ مادٕ لفظن خٲطرٕ کٕم اصوٗل چھِ۔ ؤلِو پکو برٛونٛہہ کُن۔ یہِ چھُ ٲ آواز، ٲ آوازِ پٮ۪ٹھ اَنٛد واتن وٲلۍ لفظ چھِ مادٕ آسان۔ مثلاً، یُس یہِ ٲ آواز چھِ، تہٕ یتھ یتھ لفظس منٛز یہِ استعمال چھُ گژھان، سُہ چھُ اکثر تِم لفظ آسان مادٕ۔ مثلاً، گگر، بتٕچ، ژھاوٕج، کۄکٕر، لۄکٕٹ، کوتُر، کاژٕر۔ گوٚو، یِمن سارنٕے لفظن منٛز چھُ ٲ آمُت استعمال کرنہٕ۔ ییٚتٮ۪تھ تہِ چھُ گگر، بتٕچ، ژھاوٕج، کۄکٕر، لۄکٕٹ، کوتُر، کاژٕر۔ یِتھے پٲٹھۍ چھُ باے پوٚت لگ، سُفِکس لاگنہٕ سۭتۍ چھُ مادٕ ناوُت بنان۔ یعنی یُس یہِ باے اگر أسۍ لفظس لاگو سۭتۍ، سُفِکس منٛز پوٚت لوٚگ لاگو، یعنی یتھ سُفِکس چھِ ونان، یُس لفظس پٔتۍ کِنۍ چھِ لگان، تہٕ تَمہِ سۭتۍ تہِ چھِ بنان تِم لفظ مادٕ۔ مثلاً، دُبۍ باے، پِرٕ باے، مُقدم باے، یزمن باے وغٲرٕ۔ لفظُک لام اچھر چھُ جیم اچھرس منٛز تبدیل گٔژھِتھ مادٕ بنان۔ یعنی یتھ لفظس منٛز لام آسہِ، پتہٕ اگر تتھ لام تبدیل کرو، لام بدلہٕ لیکھو جیم، سُہ چھُ بنان مادٕ۔ مثال، کُل لفظ چھُ کیف اُ لام کُل۔ ییٚمہِ ساتہٕ أسۍ لام ہٹاوان چھِ، جیم چھِ لاگان اَمہِ بدلہٕ، وٕچھِو کیٛاہ چھُ بنان۔ کیف اُ جیم کُج، کُل کُج۔ گوٚو لام بدل لیوٚکھ اَسہِ جیم، یہِ بنیو نر تہٕ یہِ بنیو مادٕ۔ پھوٚل، پھُج، یِتھے پٲٹھۍ۔ ژھاوُل، اَتھ تہِ چھُ لام، ژھاوٕج، یہِ بنیو مادٕ۔ شال، شٲج۔ مول، موج۔ نوٗل، نوٗج۔ گوٚل، گٔج۔ ڈیُل، ڈیٚج۔ یِم ناوٕتۍ چھِ چھرہ نر ورتاونہٕ یِوان۔ کٕم کٕم؟ تِم چھِ یِم: ژوٗنٛٹھ، ڈوٗن، ٹنٛگ، شِستٕر، دٔریاو، کُل، پہاڑ، شیٖن، روٗد، وَن، مکان، ہاکھ، کۄنٛگ۔ یِتھے پٲٹھۍ چھِ یِم ناوٕتۍ چھِ مادٕ۔ کُس کُس؟ دولت، کِتاب، چٲنٛدۍ، ٹیٚکہٕ بٹٕنۍ۔ جمعہ ورٲے چھِ ہفتٕکۍ سٲری ناو مادٕ ورتاونہٕ یِوان۔ مثال، ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار تہٕ بٹوار، آتھوار۔ یِم چھِ سٲری مادٕ، مگر جمعہ چھُ یِوان نر ورتاونہٕ۔ بیشتر زبانن ہٕنٛدۍ ناو چھِ مادٕ ورتاونہٕ یِوان۔ مثال، انگریز، اردو، پنجٲبۍ، ہندی۔ بیشتر مُلکن، بالن، رٮ۪تن، گامن، محلن، جنگلن، آرن، مٲدانن، کٔدلن تہٕ بازرن ہٕنٛدۍ ناو چھِ نر ورتاونہٕ یِوان۔ ٹاٹھو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسنو یِم اصوٗل سمجھ آمٕتۍ۔ انشاءاللہ دوٚیمِس لیکچرس منٛز پکو أسۍ برٛونٛہہ کُن، تتھ منٛز کرو أسۍ گرٛنٛز ناوٕتۍ، یعنی اَسہِ پَریو آز جینڈر ناوُنز تہٕ تتھ منٛز پرو أسۍ نمبر ناوُنز۔ اگر تۄہہِ میون یہِ ویٖڈیو پسنٛد چھُ یِوان، تُہۍ کٔرۍزیو یہِ چینل سبسکرایب تہٕ بیل آیکن دبٲوزیو، تاکہِ تۄہہِ میلن تازٕ تازٕ ویٖڈیو۔ نٔیِس ویٖڈیوس تام دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔